وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ عزیزم جناب ریاض احمد صٲب، تۄہہِ اوسوٕ راتھ واٹس ایپ میسیج تہِ سوٗزمٕژ، پتہٕ اوسوٕ تٲکیٖد کوٚرمُت جواب دِیِو ضروٗری۔ تھوڑا بہت پنٕنۍ سُستی تہٕ بیٚیہِ آوریار۔ جوابُک حٲصِل چھُ کہِ ییٚمہِ وقتہٕ أسۍ مسجد شریف خٲطرٕ عموٗمی چندٕ چھُ جمع کران، تتھ عموٗمی چندس منٛز ہٮ۪کو أسۍ تِم سٲری چیٖز خرچس منٛز أنِتھ، ییٚمہِ سۭتۍ مسجد ہٕنٛز آباد کٲری چھُ۔ مسجد ہٕنٛز میٹنگ چھُ، گرمی ہٕنٛدِس موسمس منٛز فین چھُ، ٹھنڈٕ تریش چھُ، سردی ہٕنٛدِس موسمس منٛز حمٲمۍ چھُ، حمام چھُ، آبُک انتظام چھُ، بجلی اور لایٹہِ ہُنٛد مُنٲسِب انتظام چھُ، امام صٲبُن تنخواہ چھُ، حمٲمۍ سُنٛد تنخواہ چھُ، مؤذن سُنٛد تنخواہ چھُ۔ اگر مسجد ہٕنٛدِ امام سٕنٛدِ اور مؤذن سٕنٛدِ خٲطرٕ آو کمرٕ بناونہٕ، مسجد ہٕنٛدیو پونٛسو سۭتۍ ہٮ۪کو بنٲوِتھ، تتھ کمرس منٛز ہٮ۪کو میٹنگ تہِ ترٲوِتھ اور ضروٗری چیٖز تہِ تھٲوِتھ، مگر یِم سٲری چیٖز روزن مسجد ہٕنٛدِس ملکیتس منٛز۔ یہِ امام زن بدلیو، یہِ درٛاو، یہِ ہیٚکہِ نہٕ یِم چیٖز پانس سۭتۍ نِتھ کینٛہہ، بلکہِ یہِ چھُ سورُے مسجد ہُنٛدُے مال، مسجد ہُنٛدُے مال۔ لہذا امام صٲبس یِم تنخواہ کِس صوٗرتس منٛز ضروٗریات چھُ، بہتر چھُ تنخواہس منٛز اگر تھوڑا بہت یی اضافہٕ کرنہٕ، ملکیتی طور پر دِمو نہٕ تس أسۍ کٕہٕنۍ چیٖز، سُہ چھُنہٕ جٲیزٕے کینٛہہ۔ مثلاً بانہٕ چھُ، بستر چھُ، تنخواہس منٛز اگر اضافہٕ یی کرنہٕ، تمی منٛز انہِ سُہ ذٲتی طور پر بانہٕ، بستر تہٕ میٹنگ۔ لیکن اگر کُنہِ سببہٕ ہیوٚک نہٕ سُہ أنِتھ کِہیٖنۍ یا یُتھ کار آسہِ کوٚرمُت، امام صٲبنہِ خٲطرٕ اوٚنوٕ تۄہہِ کمرس منٛز میٹنگ تہِ، بانہٕ تہِ، بستر تہِ، سُہ بنہِ صرف اور صرف مسجد ہٕنٛز ملکیت۔ یہِ امام صٲب اگر صُبحس یا کٲلۍ کٮ۪تھ درٛاو، أمِس چھُنہٕ یِمو چیٖزو منٛز کانٛہہ چیٖز پننِس ملکیتس منٛز، پننِس تحویٖلس منٛز نِتھ کینٛہہ، پانس سۭتۍ نیُن جٲیز کینٛہہ۔ تہٕ ییٚمہِ سۭتۍ مسجد ہٕنٛز آباد کٲری گژھِ، مسجد کُن لُکھ متوجہ گژھن۔ حتیٰ کہ مسجد شریف خٲطرٕ اگر فلش پوینٹ یی بناونہٕ، وضو خانہٕ یی بناونہٕ، چھوٹا استنجا خٲطرٕ جاے یی بناونہٕ، تتھ پٮ۪ٹھ تہِ ہٮ۪کو أسۍ مسجد ہُنٛد عموٗمی چندٕ خرٕچ کٔرِتھ۔ یہِ اوس تہنٛدِ امہِ مسلُک مختصر جواب۔ وۄمید چھُ تۄہہِ آسہِ اصل پٲٹھۍ یہِ کتھ سمجھس منٛز آمٕژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔